سلام اللہ علیہا کٔرِو مُشکِلات۔ یہِ کرٛیکھ تہٕ بنٛد بس۔ اَمہِ زیادٕ۔ کیٛازِ؟ ییٚلہِ حضرت عباسس چھُ بوے روومُت۔ عباس بایو، یِمن بیٚنٮ۪ن کوٗشام سۭتۍ گژھٮ۪و عباس بایو۔ اے جوانو، حضرت عباس چھُ گژھان۔ ییٚمِس أمِس حادثہ چھُ، آز مہٕ مٔنٛگِو پَنُن، آز مٔنٛگِو تِمن، یِمن نہٕ اولادہ چھُ کِہیٖنۍ۔ ؤنِو، ؤنِو، خۄدایا چھُ ساے شفیع۔ وٕچھو امام حسین بس۔ بیٚیہِ وۄنۍ کٔرۍزیو نہٕ تنگ مہٕ کٔرِو۔ دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ چھُ کٔرِتھ۔ دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ چھُ کٔرِتھ۔ بس۔ بہٕ وَنَے ژٕ کَن تھاو تہٕ۔ کیٛاہ گُزریو؟ ژھۄپہٕ دیٖزیو۔ تُہۍ یِیِو جذبات لاینہٕ، مےٚ دیٖزیو یہِ کرٛیکھ وَننہٕ۔ ییٚلہِ آیہِ یزیدٕنۍ قٲد خان مۄکلِتھ۔ زینب۔ یتھ تہِ اَننا اشکال، یہِ چھُنہٕ مَتھٕنۍ۔ ہے، یتھ تہِ اَننا اشکال۔ ہے، یہِ اوس علی اکبرُن خوٗن یِوان۔ ووت کربلا صحرا۔ نہ پَر۔ بہٕ پَرٕ۔ ووت کربلا صحرا۔ رَٹہِ نال مَتہِ۔ رَٹہِ نال مَتہِ۔ امام حسین کربلا۔ بہٕ چھُس نہٕ زانان، ییٚلہِ قبر نالہٕ مَتہِ رٔٹ۔ یہِ وَنہٕ نہٕ مےٚ کورِ نہٕ وَلہٕ۔ آلو دیُتُن۔ وایو۔ نسا شامن ژٔٹنس۔ خدا کٔرِن ذاکرین، سارنٕے ذاکرین، خبر کٔرِن پوٚرمُت۔ تُہۍ ناو ؤنۍزیو نہٕ، بہٕ وَنہٕ پانہٕ۔ گوٚو نا؟ بہٕ بہٕ ییٚتہِ دُن کان خانہٕ مۄکلِتھ آیہِ سَے۔ أکِس ساتس پرٛٲرِو امام حسین سُنٛد۔ کیٛازِ حال زانہِ امام حسین۔ کیٛاہ ووٚننس؟ بہٕ ہسا بہٕ ییٚلہِ دُن دیوا خان وٕچھِتھ آیہِ سَے۔ اما نہ کینٛہہ وٕنہِ۔ ساوُم بٲدیان دۄچھ تَلہٕ چٲنۍ یے۔ کینٛہہ دِمو نہٕ بہٕ یہِ کَتھ وَنہٕ، بہٕ وَنہٕ پانہٕ۔ وایو، ژٕ اوس ہم ییٚتہِ ڈولان۔ زینب منٛز۔ ژٕ اوس ہم ییٚتہِ ڈولان۔ زینب منٛز۔ سیٖنہٕ وٲیِتھ ؤنۍزیو ژیٖری۔ بھائی معاف تھٲیزیم، آیہِ ساے بچی۔ وَلہٕ حظ آیہِ سَے، وَلہٕ بہٕ حظ آیہِ سَے، قبرِ منٛز نیرتام۔ وَلہٕ بہٕ حظ آیہِ سَے، قبرِ منٛز۔ کُس کُس دَپان بہٕ کَرٕ؟ تھوٚد چھُنہٕ وۄتھُن کینٛہہ۔ یُس ییٚلہِ مۄکلاوو، ییٚمِس سمجھ یِیہِ۔ اَتھ باقا ترٛاوو، دٮ۪و خۄدا کَرِ اَسہِ تہِ شامٕچ زیارت نصیٖب۔ آمین۔ وَلہٕ بہٕ آز آے سایہِ قبرِ منٛز نیر تام۔ بہٕ کیٛاہ کَرٕ ییٚلہِ ژٕ قبرِ منٛز نیرَکھ؟ بایہِ بہٕ وَنَے شامٕچ۔ أسۍ۔ اے جوانو، اگر ہیٚکِو لیلا کٔرۍزیو۔ جناب زینب سٕنٛدٮ۪ن مُصیٖبتن۔ وَلہٕ بہٕ آز آے سایہِ قبرِ منٛز۔ نیر تام۔ واے بابا۔ نرِ کٔرِو نٮ۪بر۔ نرِ کٔرِو نٮ۪بر۔ تۄہہِ ووٚنوٕ مےٚ کٲشِر پٲٹھۍ۔ نرِ کٔرِو۔ وَلہٕ بہٕ آز آے سایہِ قبرِ منٛز۔ نیر تام۔ واے بہٕ وَنَے۔ حضرت زہرا کٔرۍتو یہِ وقت یا اللہ کرُن دیٖن دُنیا آباد۔ ڈل کرُن دیٖن دُنیا آباد۔ ڈل کرُن دیٖن دُنیا آباد۔ یپٲرۍ یپٲرۍ عاشقانِ آلِ محمد خدایا تِم کرُن دیٖن دُنیا آباد۔ پروردگارا یپٲرۍ آز دۄہس مرثی آسہِ، سارنٕے روزدارن ہٕنٛدۍ مرثی بوزنہٕ کٔرۍ قبوٗل۔ اَسہِ تھٲیزِ اَمہِ مرضِ مہلک نِش محفوٗظ۔ حضرت زہرا سُنٛد چھُ قسم، تُہۍ بِہِو پتھر، تُہۍ وٕچھِو اکھ بیٚہہِ نہٕ پتھر۔ بہٕ وَنہٕ بس رس رس وس۔ زینب، زینب، آیکھٕ، ژےٚ لوٚگُے واریاہ کال۔ ژےٚ کیٛازِ لوٚگُے واریاہ کال؟ ہے، بابا دوٚپ زُو۔ بابا دوٚپ زُو۔ ہے، امام حسین چھُ قسم۔ ہے، میانیو عزیزو، اگر حجس کانٛہہ مران، زیارتس پٮ۪ٹھ کانٛہہ مران، پتہٕ ونان یِمن زوارن، پتہٕ کتھ ترٛوو؟ پتہٕ کتھ ترٛووُن؟ دفن کوٚروُن، کفن کوٚروُن، جاے بنے سُہ، جاے بنے سُہ۔ اللہ اکبر۔ امام حسین قسم، اگر نے پرٛٮ۪تھ دۄہ زارس تہِ داغ روزِ ہے، کیٛازِ روزٮ۪س داغ؟ ہے، اگر تۄہہِ پانہٕ ؤنۍ خبر کیٛاہ کیٛاہ آسہِ، مےٚ تۄہہِ سۭتۍ آسہِ، تۄہہِ مےٚ سۭتۍ آسہِ، پتہٕ مَرِ اَسہِ لۄکُٹ کوٗر، أسۍ ترٛاوون سۄ کۄلہٕ بۄچھِ پٲٹھۍ۔ جناب سکینہ ترٛٲوٕن وٲرِ وٲرِ بۄچھِ پٲٹھۍ۔ تۄہہِ چھُو پَے؟ اوہو، جناب زینب کیٛاہ وَنان چھِ؟ یا بہٕ وَنو زُو، تُہۍ بوٗزِو حضرت زہراہَس پَتہٕ، ییٚمِس نہٕ زانٛہہ حاجت درٛامُت آسہِ۔ اگر تَگیو منٛگُن، اگر منٛگُن تَگیو، آز نیرنو تمامن حاجت۔ کیٛاہ، کیٛاہ؟ بیٚنہِ آیہِ۔ بیٚنہِ، کیٛاہ کوٚر؟ صٲبُن بایو۔ زینبس قیامت تام پھِرُتھ روٗد بایو۔ ہے، بیٚنہِ تُج تھَنَے، ترٛٲو تھَنَے، کٲشُر چھُنہ سارنٕے تۄہہِ سمجھ یِوان۔ اکھ بند پَرٕ۔ بیٚنہِ ژےٚ تُج تھَنَے، کیٛاہ کوٚر؟ جناب زینبن ووٚنُس واپس۔ بہٕ کفنہٕ کنہِ کیٛاہ کرہس؟ از ووٚن، بہٕ وَنہٕ یوت، تُہۍ ؤنِو۔ بہٕ کفنہٕ کنہِ کیٛاہ کرہس؟ زینب ٲس بے کس۔ بہٕ کفنہٕ کنہِ کیٛاہ کرہس؟ زینب ٲس کس۔ بہٕ کفنہٕ کنہِ کیٛاہ کرہس؟ زینب۔ بہٕ وٕچھٕ تۄہہِ کس کس یِیو سمجھ۔ ییٚمِس سمجھ یِیہِ، ودنہٕ وغٲر تہٕ بُتھِ بۄکھنہٕ وغٲر ما لاگن وۄنۍ۔ بہٕ کفنہٕ کنہِ کیٛاہ کرہس؟